لمن لم یستطع الاجتہاد، یس نہٕ اجتہادٕچ صلٲحیت آسہِ۔ گوٚو، ییٚتہِ چھِ یہِ تِمن مسلن ہٕنٛدِس بارس منٛز کتھ، یِم اجتہادی چھِ۔ یپٲرۍ کِنٮ۪تھ گٔژھ أمِس اجتہادٕچ صلٲحیت آسٕنۍ۔ وۄنۍ ییٚلہِ نہٕ أمِس صلٲحیتٕے چھِ، عذر تتھ کیٛاہ تہِ آسہِ تہِ، عذرِ ما، یُس تہِ تتھ عذر آسہِ تہٕ سُہ، تہٕ ییٚلہِ نہٕ أمِس اجتہادٕچ صلٲحیت چھےٚ، تیٚلہِ پیٚیہِ أمِس مجتہد سٕنٛز تقلید کرٕنۍ۔ زن أسۍ وٕچھو عام یِم زن نٔے نٔے چیٖز یِوان چھِ وجوٗدس، تہٕ مثال أسۍ نِمو کاروبارن منٛز، مطلب کاروبارس منٛز چھِ تُہۍ وٕچھان وٕنکیٚنس نٔے نٔے مطلب تجارتی مسٲیل چھِ یِوان برونٛٹھ کُن۔ کٲنٛسہِ اِنسانس آسہِ طاقت کہِ سُہ کرِ اجتہاد قرآن و سُنتس منٛز، تہٕ سُہ ہیٚکہِ اتھ پٮ۪ٹھ سمجھِتھ یہِ کاروبار چھا صحیح کِنہٕ نہ۔ بیٚکِس اِنسانس چھَنہٕ یہِ صلٲحیت، مگر تٔمِس تہِ چھُ وٕچھُن کہِ یہِ تجارت چھا صحیح کِنہٕ نہ۔ سُہ اِنسان کیٛاہ کرِ؟ تٔمِس چھِ پٮ۪وان تقلید اَتِنَس کرٕنۍ کٲنٛسہِ ہٕنٛز۔ تہٕ اس لیے اَمیُک مطلب یہِ گوٚو کہِ اگر أمِس اجتہادٕچ صلٲحیت آسہِ، یہِ کرِ اجتہاد، اگر نہٕ أمِس صلٲحیت آسہِ، تیٚلہِ کرِ یہِ علماءن نِش معلوٗم۔ تہٕ بس، یُس ییٚمہِ ساتہٕ أمۍ علماءن نِش معلوٗم کوٚر، اگر نہٕ أمِس دلیٖل میٖج تہِ، أمِس میوٗل مسلس جوابٕے یوت، یہِ چھُ اوٚتامَتھ تقلید۔ وۄنۍ اگر أمِس دلیٖل میٖج کانٛہہ، ییٚلہِ دلیٖل واضح آسہِ، تیٚلہِ درٛاو یہِ تقلید منٛز وۄنۍ نٮ۪بر، وۄنۍ چھُ دلیٖل کران پیروی۔ مگر اگر أمِس یہِ چھُ مسلہٕ اجتہادی، اتھ منٛز چھُنہٕ شرعی بیان موجود کینٛہہ، تیٚلہِ چھُ بہرحال یہِ تقلید کِسٕے زُمرس منٛز۔ یعنی اگر أسۍ کٲنٛسہِ شخصس پرٛژھو، یہِ وَنہِ اَسہِ شرعی دلیٖل، اَسہِ کٔر پیروی، أسۍ کَتھ چھِ کران؟ دلیٖل کِنہٕ أمِس نفرس؟ دلیٖل۔ أسۍ گٔے تقلید منٛز نٮ۪بر۔ مگر اگر مسلہٕ اوس اجتہادی، تہٕ اَسہِ چھَنہٕ پانَس، اگر اَسہِ پانَس اجتہاد کرنٕچ صلٲحیت، تیٚلہِ چھِ أسۍ مجتہد۔ اگر نہٕ اَسہِ اجتہاد کرنٕچ صلٲحیت چھِ، تیٚلہِ چھِ أسۍ عامی، تیٚلہِ چھِ أسۍ کٲنٛسہِ پرٛژھان۔ ییٚلہِ اَسہِ اورٕ جواب وَنہِ، چوٗنٛکہِ مسلہٕ چھُ اجتہادی، ما وَنہِ دلیٖل؟ اَسہِ کٔر أمۍ سٕنٛدِس اجتہادس پژھ، یِہوٚے چھِ تقلید۔ یہِ تقلید چھِ اَسہِ اَتھ صوٗرتَس منٛز کرٕنۍ صحیح۔ یہِ چھُ دوٚیِم قاعدٕ وَنان کہِ ییٚلہِ اکھ اِنسان اجتہادی مسلن منٛز اجتہادٕچ صلٲحیت آسہِ نہٕ تھاوان، وجہ تَتھ کیٛاہ تہِ آسہِ، تٔمِس اِنسانَس خٲطرٕ چھِ تقلید کرٕنۍ تَتھ مسلس منٛز جٲیز۔